بابا۔ گوٚبرا، آب چھُ پکان۔ یہِ اوسُے بہٕ دَپان، یَتھ نالَس کیٛاہ ناو؟ ہے گوٚبرا، یہِ نا گوٚو نہٕ نالہٕ، یہِ گٔے پاری۔ پاری؟ اَدٕ کیٛاہ گٔے؟ بیٚیہِ چھُنہٕ مےٚ وۄنۍ وَتہٕ وٮ۪زٕے۔ ہے، ییٚلہِ نہٕ ژےٚ زٔمیٖنَس پٮ۪ٹھ آوکھٕے زانٛہہ۔ بابا، گۄڈٕ وَن تہٕ اَکھ کَتھ۔ کیٛاہ؟ اَپٲرۍ چھِ یَپٲرۍ ساروِیو تھل لٲجمٕژ۔ ژےٚ کیٛازِ تھوٚوُتھ مےٚ یہِ ٹٮ۪نشَن یِتھَے کَنَن؟ ہے، وَلہٕ، اَز ہا گژھن ہمساے دَزٕنۍ، تَوَے کوٚڑمَکھ ژٕ مےٚ۔ نَتہٕ کَڑٕ ہا ژےٚ بہٕ برٛونٛہہ کُن، تِمَن گژھِ ریٚہہ لاگٕنۍ۔ وَل۔ پَکھ بابا، پَکھ۔ تِمَن گژھنَے نہٕ ژےٚ وۄنۍ مِٹھٲے چھَکٕنۍ۔ پَکان، وٕچھو اَتھ أتی کیٛاہ کَران۔ ہو، مےٚ تھل دیُت سٲرسٕے۔ وۄنۍ کَرو یہِ کٲم، مےٚ باسان بہٕ کَرٕ یَتھ ریفریش یَتھ زٔمیٖنَس۔ کیٛاہ بابا؟ وَن بابا۔ ہے، ژٕ وَن کیٛاہ آیہِ نہٕ لال کیٛاہ؟ بَس تیٚلہِ ژٕ۔ او، کیٛاہ گوٚو؟ ژےٚ کیٛاہ گٔے؟ او۔ بابا، مےٚ دوٚپ گاڈ چھِ یَتھ منٛز۔ ہے، یَتھ منٛز کیٛاہ گاڈ گٔے؟ ہاں۔ تُل، تُل، لاگ۔ بابا، یُتُے چھا؟ محمد کاکا، یا ہیٚچھنٲے زِ بابا، یُتُے چھا؟ یُتُے چھا؟ آ، یُتُے چھُ۔ اَدٕ مِنٹ پانٛژھ لَگَن بابا۔ لاگ، لاگ۔ آرام سان لٲگۍ زِ۔ رَٹ یَپٲرۍ۔ Oh no! Oh no! او بابا، یہِ کیٛاہ چھُکھ کران؟ یِتھ کٔنۍ ہا چھُ آسان لاگٕنۍ۔ اوے ژےٚ، اوے کیٛاہ، اوے کیٛاہ چھُکھ ژٕ کران؟ یِتھ پٲٹھۍ چھا لاگٕنۍ؟ یِتھ پٲٹھۍ لاگَکھ ژٕ؟ او، یِتھَے کٔنۍ ٲسۍ لاگان۔ ژےٚ ہا 10 مِنٹ تہِ دِکھ نہٕ۔ Oh no! Mohammad کاکا، پَکھ یَپٲرۍ ہیٚچھناونو یہِ گوٚبُر۔ وۄنۍ گویا کِتھ کٔنۍ چھِ آسان رُوٕنۍ؟ ہے، دِ سا ژٕ اوٚڑ یُکنُے۔ ہے، یِتھ پٲٹھۍ چھِ رُوٕنۍ آسان۔ وۄنۍ نہ حظ لاگو یِتھ کٔنۍ۔ ہے، یِتھ پٲٹھۍ کَتہِ کھسہِ یہِ؟ اَتھ ہے موٗل یَپٲرۍ چھُ، یہِ کَتہِ کھسہِ یَپٲرۍ؟ ہے، پَتہٕ حظ کھالو، اَنو ہُہ JCB، پَتہٕ کھالو تَلہٕ اَتھ دانہِ۔ ہے، تَلہٕ کَپٲرۍ کھسہِ دانہِ؟ ژٕ ہسا چھُکھ بے خبر۔ محمد کاکا۔ او، چھوکر یَس۔ او، ییٚمِس کیٛاہ سا لَگوو یَتھ؟ چھوکر یَس۔ او، چھوکر۔ بابا، چھوکرا۔ ہے، ژٕ منٛدچھاوَکھ مےٚ۔ ہے، یہِ کیٛاہ سا گامَس منٛدچھوتھ حظ ژےٚ بہٕ۔ ہے، یہِ کیٛاہ سا اوس یہِ؟ ہے، بابا۔ ژٕ منٛدچھوتھ حظ بہٕ سٲرسٕے۔ او، چھوکر بابا۔ ییٚتہِ تہِ چھُکھ ژٕ چھوکرِ ژھانٛڈان۔ Oh no! گۄڈٕنِکۍ ؤری کَریومَتھ ژےٚ مےٚ تھل رُونہِ۔ منٛدچھاوَکھ ییٚتہِ تہِ رُوُن ژھۄپہٕ کٔرِتھ۔ بابا۔ چھوکرِ چھُکھ ژھانٛڈان۔ بابا، نہ، چھوکر۔ ژٕ وٕچھ۔ کَتھ بیٚیہِ وَنان؟ نہ بابا، تھاو۔ بابا، کۄس ہا وَنے؟ ہُہ چھُ مےٚ باسان پرٛون بٔڑٕ۔ مےٚ دوٚپ بٲتھا اکھ وَن۔ بوز نا گوٚبریا، بٲتھا اکھ۔ ہر مُکھ کَنہِ تل ژٕ گٔے مدانو۔ اے، اے، کُس چھُ ووٚنمُت یورٕ بابا، أمِس ہا چھِنہٕ بٲتھٕچ پَتہٕے۔ ہر مُکھ بَر تل ہا چھُ یہِ وَنان کَنہِ تل۔ ژٕ وَن مےٚ تَس کُس بَر اوس۔ بابا، صحیح کَتھ چھِ۔ ہر مُکھ چھُ پہاڑ۔ یہِ چھُ تیٚلہِ غلطٕے ووٚنمُت شٲعرَن۔ آ۔ او، یَتھ دہ سُنٛد۔ او، سُنٛد چھا؟ بابا، یہِ کُس چھُ یہِ اورٕ اوٚنمُت، او؟ او، ژٕ چھِ ژَنیرا چھُس، ژٕ کیٛاہ دِوان ترٛنٛگ؟ اَے۔ کون چھُے؟ او، بابا، بابا۔ کر تہٕ ٹھہر، نیر۔ او، بابا۔ او، بابا۔ نیر، نیر، کھس گرٕ یَپٲرۍ۔ سۄن ژھانٛڈنہِ آمُت۔ اَدٕ، اَدٕ، بابا، بہٕ کَرٕ سیوٚد کٲم۔ چھوکرے چھُکھ ژھانٛڈان۔ یَتھ تَل مارو ٹھل وَل أسۍ ہا روٚف۔ نہ، نہ، بابا، بہٕ لاگو سیوٚد۔ یَتھ نہٕ اَسہِ روونَس۔ بدنام ہا کوٚر ژےٚ۔ نہ، بابا، بہٕ لاگو سیوٚد۔ سیوٚد لاگ اَتھ۔ بہٕ لاگو سیوٚد، سیوٚد۔ اے، ژَل سا ژٕ ہوکُن، اے، ژَل سا ژٕ ہوکُن۔ اے، چھُ بابا، ژےٚ چھےٚ نہٕ پَتہٕے کُنہِ۔ بابا، بہٕ اَنَے موبایل ہیوٗ۔ اے، یَتھ منٛز آو کُرکُرے۔ اے، ژٕ وَن سا مےٚ کَتھا۔ کیٛاہ سا؟ یہِ بَلاے کیٛاہ چھِ ژےٚ زامٕژ؟ اے، ترٛوے وٲرۍ ہسا کَجٮ۪م زٔمیٖنَس پٮ۪ٹھ۔ مےٚ دوٚپ، یہِ دِ مدد اَسہِ۔ مےٚ ٲس نہٕ پَے، ای، خۄدایا معٲفی، اوہو، ہے، مےٚ پھاٹھ۔ ترٛاو سا جاے، ہے، ترٛاو سا جاے۔ ہے، معٲفی سا، ہے۔ بیٚہہ سا ژٕ یَتھ۔ بابا، وۄتھ۔ ژٕ مار کانٛہہ گوٚبرا۔ ہے، تھاو نظر بہٕ۔ یہ ہم ہے، یہ ہمارا باپ ہے اور یہ ہماری زمین ہے اور یہ ہمارا مزدور ہے اور یہاں پر ہم تھل لگا رہے ہیں۔ وُنہِ یا کھالُن بابا انسٹاہَس پتہٕ۔ اکھ وۄنۍ، یہِ کیٛاہ چھِ کران؟ ہے، وایرل۔ ہے، اَن بابا۔ وایرل۔ کرو وایرل۔ وایرل زٔمیٖنَس منٛز۔ اے بابا۔ اے بابا۔ اے بابا، رَٹُن ژٕ ہور۔ وۄنۍ ییٚتی دفن کٔرِتھ۔ اچھا، بس اَمہِ اورٕ دِیِو نا کٲم کرنہٕ۔ پتہٕ تھوڑا۔ بابا، بھائی، مےٚ یوٗرۍ ہٮ۪کھ۔ ہے، مےٚ یور ہٮ۪کھ بلاے لگنہِ۔ ہے، کیٛاہ سا گوٚو؟ ہے، مےٚ چھِ وٕچھُن گۄڈٕ یِژھ بلاے۔ ہے، اَسہِ چھِ بلایَن تہِ ہیوی۔ محمد کاکا۔ ہے، وَن سا، ہے۔ تہ پننہِ زبانہِ بوزنا کینٛژھا آز۔ ہے، تھل رُوَے کِتھے پٲٹھۍ؟ یِتھے پٲٹھۍ، یِتھے پٲٹھۍ۔ ہے، یِتھے پٲٹھۍ، یِتھے پٲٹھۍ۔ بھائی، کوٚتھے گوٚبُر؟ بہٕ حظ۔ کیٛاہ کرنہِ؟ تھل رُونہِ۔ آ، بۄنہِ۔ آے، مۄنٛجہِ، مےٚ ٲس پتہ، بہٕ چھُس یور، ہے۔ سُہ اوس بہٕ آ بۄنہِ۔ گرم ہا گوٚو۔ آ، بۄنہِ، تَوَے۔ رُک، وَلہٕ، ترٛاوان کر جاوُن بہٕ یور۔ مارن بہٕ آز ییٚتی۔ ژھٕن بہٕ کِلٕے کٔرِتھ، ختمٕے کَرَن بہٕ یہِ۔ او بابا، تھاو وۄنۍ۔ بابا، بہٕ اَنَے ماجہِ گَرِ۔ ژورِ پھِرِ ووٚن مےٚ ژےٚ، مےٚ ژٕ ژَل یَپٲرۍ۔ نہ بابا، بہٕ اَنَے ماجہِ گَرِ۔ ژےٚ کَرناوَتھ بہٕ سرٛان۔ او بابا، او بابا، او بابا۔ کھَس گَرٕ، گژھ دفعہ ییٚتہِ۔ بابا، ٹۄپھ آسہِ۔ گژھ دفعہ۔ بابا، رُک، ژےٚ کھالے بہٕ۔ ہے، بدنام آسان۔ ییٚتٮ۪ن آسہِ کٲم تہِ کران۔ ہے، کُس ہا نِچی چھُے ژےٚ یہِ زامُت، ہے؟ یہِ ہسا چھِ بَلایَن ہے، ہٮ۪نٛگ۔ یہِ چھِ بَلایَن پٮ۪ٹھ بَلاے ہٮ۪نٛگ۔ مےٚ ٲس نہٕ پَے، بہٕ کَتہِ اَنہٕ ژےٚ یور؟ مےٚ دوٚپ، یہِ دِ مَدَد۔ ہاے ہاے، توبہ، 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 معٲفی، معٲفی، معٲفی۔ بابا، بابا، وَن وٕچھِم بابا۔ ژےٚ چھُے بیٛاکھ اوٚنمُت۔ ہے یا برادر، بہٕ وَنہٕ یَپٲرۍ پوش نہٕ۔ بابا، بہٕ کیٛاہ لاگہٕ سیوٚد، بہٕ نا کَرے نہٕ وۄنۍ کِہیٖنۍ۔ سۄ کھنٛزَتھ بہٕ وۄنۍ کیٛاہ۔ بابا، بہٕ چھُ وۄنۍ کیٛاہ چھُ آسان نفری وٕچھان، وایرس چھُ یور کیٛاہ پَکان۔ دَپان سا، یہِ چھِ زِندَے کووِڈ پَکان۔ ما چھِ نیٚبرِم بِہٲرۍ؟ ژےٚ بِہٲرۍ؟ آ۔ ہے، یِموٕے پھٲلوکھ اَسہِ یہِ کووِڈ یہِ۔ بابا، گۄڈٕ وَن مےٚ اَکھ کَتھ۔ کیٛاہ؟ أمِس کوتاہ چھُ دیُن دۄہَس؟ أمِس کیٛاہ سا چھِ رۄپیہِ 500۔ 500؟ اَوَے۔ ییٚمِس؟ اَدٕ کٔمِس؟ ہے، اَہَن سا، آز کیٛاہ؟ ہے، ییٚمِس کَتھ چھِ بابا ژےٚ 500؟ 500 دِنۍ بابا۔ کیٛاہ گوٚو 500؟ کَتھ چھُے ژےٚ أمِس دِنۍ؟ وَلہٕ دِیِو مےٚ۔ کیٛاہ دِمَے؟ 500۔ ژےٚ کیٛاہ؟ 500 کیٛاہ بہٕ دَپہٕ دِمَے 500۔ ہے، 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 مامٕے کَتھ، مامٕے کَتھ۔ بابا۔ مامٕے کَتھ۔ بابا۔ ہے، بہٕ ہسا دِمَے ژےٚ پانَے۔ ہے، أمِس ہسا دِتو مےٚ پانَس پَلوٕے۔ ہے، نیر سا، بہٕ ہسا دِمَے ژےٚ پانَے۔ ہے، مامہٕ کاک، ہے، بہٕ چھُسے گُلۍ گڑا۔ مےٚ چھُنہٕ پَے یہِ بَلاے چھِ ژےٚ زامٕژ۔ ہے، کیٛاہ سا کَرو یار؟ یور ژےٚ پوش۔ ہے، پاگل چھِ باسان۔ خبر بابا ما چھُ وُنہِ تہِ پَکان پَتہٕ پَتہٕ۔ تُل نا صُبحٲے سُلے نیٚنٛدرِ وۄتھ زٔمیٖنَس پٮ۪ٹھ۔ وۄنۍ کیٛاہ دیُتمَس سبقا؟ مےٚ کیٛاہ اَتھ زٔمیٖنَس کَرُن؟ بہٕ لاگَس پنٛنہِ وقتہٕ کِکَر کُلۍ۔ نَتہٕ ژھٕنَن کٕنتھٕے۔ سبقا کیٛاہ دیُتمَس؟ پر ییٚمۍ مےٚ کمر تہِ پھٕٹروو اَتھ۔ 500، او، مےٚ دِیِو 500۔